اللہ تعالیٰ کٔرِن سٲنِس یَتھ کشمیٖرَس پٮ۪ٹھ کٔرِن رحم رحم یہِ چھُ ناظرین سُے بوے اَسہِ سۭتۍ وٕنکیٚنَس ییٚمہِ سٕنٛز بیٚنہِ قتل آیہِ کَرنہٕ بے رحمی سان ژوبیُک بڈگٲمِس منٛز کَمبر چھُ أمِس بٲیِس پھُٹمُت وٕنکیٚنَس سٲنۍ تہِ چھِ گُزٲرِش اِنصاف کٔرتو یَتھ فیملی سۭتۍ پھٲش دیٖتو اَکہِ لَٹہِ کٲنٛسہِ گُلزٕ گٔنڈِتھ سوپہٕ وَنان اَکہِ لَٹہِ دیٖتو پھٲش کٲنٛسہِ یہِ وٕچھِو تُہۍ بیٛاکھ فیملی پٮ۪ٹھ پیٚیہِ ہا نہٕ یہِ کینٛہہ دۄہے دۄہے کۭتیٛاہ حٲدثہٕ گژھن أکِس نَفرَس اگر پھٲش لَگہِ ہا عبرت لَگہِ ہا بیٚیہِ کِس خٲطرٕ یہِ وٕچھِو تُہۍ یَتھ فیملی پٮ۪ٹھ کیٛاہ چھُ وٕنکیٚنَس پیٚوان ییٚمۍ سٕنٛز بیٚنہِ یۄس بیٚنہِ گَرِ درٛایہِ کالیج تَمہِ پَتہٕ چھِ تٔمۍ سٕنٛز باڈی واتان تانَن منٛز یہِ وٕچھِو تُہۍ یا چھُ عبرت اَسہِ خٲطرٕ شرمہِ ہِنٛز کَتھ کَشمیٖر سون کِتھ یِتھٮ۪ن نَفرَن وَنُن اَسہِ اِنسان کہِ یہِ چھُ اَسہِ سۭتۍ ییٚمہِ سُنٛدُے بوے بیٚنے ٲس یِمن یہِ گرٕ چلاوان سٲنۍ گُزٲرِش چھِ لیفٹینٹ گورنر صٲبَس جموں کشمیٖر پُلیٖسَس چھِ أسۍ گُلزٕ گٔنڈِتھ کران رُکویسٹ یِتھِس اِنسانَس دیٖتو یِم باقٕے عیال بَچٲیتو کَشمیٖر یِتھ دٔرِنٛدٕ یِتھٮ۪ن گژھِ پھٲش یِن دِنہٕ یِتھ بیٚیہِ کِس عبرت لَگہِ ہا بِچار پانہٕ اَڈٕ لوٚگ أمِس آے پانٛژھ أمِس کیٛاہ دٔلیٖل چھِ أمِس چھِ تھوڑا پرٛابلِم أمِس آے پانٛژھ سٔرجٔری أمِس اوس پَکناوان یِہوٚے بیٚنہِ یِہوٚے بیٚنہِ ٲس یِہوٚے بیٚنہِ چھُ وَنان پَکناوان أمِس چھُ مول تہِ تھوڑا بہت سُہ چھُنہٕ سیوٚد ساتھ بِچار کیٛاہ چھُ بیٚنہِ چھِ ٲسمٕژ یِمَن عیال پَکناوان دُکان وُکان تَمام بَلاے سَبزی کیٛاہ آسہِ ہا نہٕ سورُس کَران سوے ترٛےٚ رٮ۪تھ کھنٛڈ چھِ وۄنۍ بِچار شٔنٛگتھٕے وٕچھا وٕنہِ مطلب پرٛابلِم چھِ یِمَن چھِ أمِس گٔے نہٕ حال وۄنۍ اوس یِمَن نیُن نٮ۪بَر کیٚنٛہہ چھُنہٕ اللہ تعالیٰ کٔرۍ سَہل اللہ تعالیٰ کٔرِن سٲنِس یَتھ کَشمیٖرَس پٮ۪ٹھ کٔرِن رحم رحم